تُہۍ وٕچھِو سانہِ سوسایٹی ہٕنٛز حالت کوٚت چھُ وٲژمٕژ، أسۍ کوٚت چھِ وٲتۍ مٕتۍ سماج لحاظ، آداب رسوٗم، عجیٖب غریٖب اَسَن عجیٖب چیٖز چھُ یِم اَسہِ اِطلاعات واتان چھِ، یعنی گۄناہانہِ کبیٖرہ چھِ تِمن سوسایٹین منٛز وٕنکیٚس انجام یِوان دِنہٕ یِمن سوسایٹین تُرے امتیاز چھُ، یِم چھِ حُسین، یِہِنٛدۍ پرٛزنت یۄس چھِ یِمن پگاہ ٲٹھِ دۄہہِ دَہہِ دۄہہِ پنٛدہے دۄہہِ آسہِ تَتہِ اکھ کِلوٗ میٖٹر نٮ۪بر کرٛہُن جنٛڈٕ کھوٚتمُت، کیٛاہ سا محرم ہسا آو، نوٚم چھِ امام حُسینٕنۍ عزادار، لِذا چھِ یِم، یہِ چھِ پہچان یِہٕنٛز، غمُک موسم ہسا آو، غمُک موسم آو مگر آو کَمن، اَسہِ کیٛازِ مٔشرٲے تِم کلام یِم خود امام حُسین فرماوان چھِ، اَسہِ چھُنہ امام حُسین صاحب فرمان، نوٚم گۄناہگار یِم یِتھ کٔنۍ یِم نہ مُصِر اَتھ پٮ۪ٹھ روزان، آمدن یِم کَران، ییٚتہِ چھَنہٕ جاے تِمن کینٛہہ. تُہۍ وٕچھِو ڈرٛگٕس سانٮ۪ن جوانن، کیٛازِ آیا حُسین سُنٛد عزادار کَرے یِم کامہِ، آیا سید الشہدا سُنٛد مُحب کَرے یِم کامہِ، امام حُسین آو نہ اَمے خٲطرٕ کربلا کہِ اَکھ دیٖنا چھُو تۄہہِ برونٛٹھ کُن یِوان دِنہٕ یَتھ منٛز حلال حرام، حرام حلال چھُ، تہٕ بہٕ چھُسو تۄہہِ آشوٗرُک دۄہ تُہٕنٛزٕ أچھ پنٛنہِ خوٗنہٕ سۭتۍ چھَلان تاکہِ تۄہہِ تَریو فِکرِ یَتھ دیٖنَس تہٕ محمد مُصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ دیٖنَس کۭژاہ فرق چھِ، چھا مُمکِن اَصلا مُسلمان چھا مُمکِن یہِ کَرِ گۄناہِ کبیٖر، مگر آز چھُ عجیٖب غریٖب چھُ، پرٛٮ۪تھ طرفہٕ چھُ، فلٲنۍ جایہِ حظ چھُ ڈرٛگٕس، فلٲنۍ جایہِ حظ گوٚو ریپ، فلٲنۍ جایہِ حظ گوٚو، تہِ اِنسان چھُ بہٕ کیٛاہ کَرٕ، مثلا یِم اِمام بار بَناوٕنۍ کَتھ لٔگۍ، یِم مجلِس کَتھ لٔجہِ، یِم مسجِد لٔگۍ، یِم عرفہٕ مَناوٕنۍ، عیٖد مَناوٕنۍ، محرم مَناوٕنۍ، یہِ کَتھ اگر رِزَلٹ یہِ چھُ عجیٖب غریٖب چیٖز یعنی یہِ نہٕ سانہِ سوسایٹی منٛز اَصلی اوس یہِ چھُ یِوان، اِمامَس چھپہِ کُس لَگہِ، اَکبر چھا، یۄس شِکَس اِبنِ زیاد نہِ لشکر لٔج سُہ اوس کِردارِ حُسین ییٚمہِ سۭتۍ تِمن شِکَس لٔج، لفظ ہیوٚک نہٕ تِمو ؤنِتھ، اِمام حُسینن ؤنۍ چٲنۍ موج ٲس یِتھ کٔنۍ، اِمام حُسینن ووٚن تِمن تُہۍ ٲسِو ییٚمہِ نسلٕکۍ، اورٕ ہیوٚک نہٕ کٲنٛسہِ اُف کٔرِتھ، یہِ اوس کیریکٹر، ہُرس ییٚلہِ ووٚنُن موج پیٖنے دۄہس ژٕ کیٛاہ کر، ژےٚ چھے موج فاطمہ زہرا، یہِ چھُ کیریکٹر، اِمام حُسین چھُ پانَس کُن کھینچان تِمن، یِمن منٛز رَس تہِ زٕژ آسہِ موٗجوٗد اِمام حُسین چھُ کھینچان تِم یِتھ کٔنۍ ہورٕ نیُن پانَس کُن، مگر کَتھ سا گژھِ آسُن، أسۍ چھِ تِم آز 2021 منٛز یِہنٛدِ سۭتۍ پہچان چھِ سید الشہدا سٕنٛز، أسۍ چھِ تِم یِم لُکن وَنان چھِ سون حُسین اوس یُتھ، أسۍ چھِ تِم یِم لُکن وَنان چھِ جِنابِ زینب ٲس یِژھ، أسۍ چھِ تِم یِم وَنان چھِ أسۍ چھِ پیروے جِنابِ فاطمہ زہرا، عصمتِ کُبرا، پَنُن کِردار کَتہِ چھُ، پَنُن کِردار کَتہِ چھُ، بہٕ چھُس یِتھ کٔنۍ سونٛچان، مےٚ چھَنہٕ پَتہ باقٕیَن ہِنٛز کہِ بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ سٕنٛز نہ وکالتی کٔرِتھ نہ کٲنٛسہِ ہُنٛد تِہُنٛد تِمن ہِنٛز کیٛاہ مٮ۪نٹیلٹی چھِ، بہٕ چھُس یِتھ کٔنۍ سونٛچان، اَسہِ کوٚر حوالہٕ جِنابِ زینبِ کُبرانہِ آزادٲنی، سۭتۍ سۭتۍ دوٚپُن یہِ تھٲیزیو محفوٗظ تاکہِ تُہۍ بٔنِو تِم یِم میٲنِس بٲیِس سۭتۍ کربلاہَس منٛز ٲسۍ، فرق گژھو تۄہہِ تہٕ تِمن گژھو یِم تٔمِس اپوزِٹ ٲسۍ، کِردار تِہُنٛد ترٛووُکھ برونٛٹھ کَنۍ، ییٚلہِ بہٕ پانَس منٛز وٕچھان چھُس مےٚ چھُ سُے کِردارا یُس عُمر سادَس اوس، وۄنۍ بہٕ وَدا، بہٕ ہانٛکَل وایا، بہٕ شَمشیر وایا، بہٕ پان پَنُن ڈَلہٕ ترٛاوا، یہِ چھُ پَتہ چھُ، ییٚلہِ نہٕ بہٕ یی تہِ کٲلۍ تہِ سُہ غۄلامہِ حبشی بَنیوس یا سُہ غٲر مُسلمان غۄلام یُس اِمام حُسینَس سۭتۍ اوس توٚتانۍ ووتُس سُہ، پَتہٕ کیٛاہ فٲیدٕ، یِم چیٖز حالا اَتھ چھِ وَنان دَپان چھِ ہے عٲلِم ہَسا چھِ یِتھ کٔنۍ اَتھ منٛز ہَسا چھِ، نہ عٲلِم چھُ، عٲلِمَس چھُ اَکھ رول آسان تذکُر دِنُک، اگر پَتہٕ نفوٗظ آسہِ مُمکِن چھُ مانٮ۪س کانٛہہ، مُمکِن چھُ مانٮ۪س تِم کانٛہہ، مُمکِن چھُنہٕ مانٮ۪س،
مگر امیُک مطلب گوٚو کہِ باقٕے مومنیٖن یِم چھِ بٔرِو ذِمہٕ یعنی یِمَن چھُنہٕ کِہیٖنۍ کَرُن تۄہہِ. أسۍ پَرو عشرٕ عٲلِما اَنوون یہِ پَرنایہِ اَسہِ اِمام حُسینٕنۍ دَرس دَپوس چلو ٹھیٖک حظ ژےٚ حظ ووٚنُتھ دَرس وۄنۍ کَر ژٕ یِم سٲری کِنہٕ اَسہِ چھُ کَرُن. اگر کانٛہہ غٲر شرعی فعل گژھان چھُ آیا سوسایٹی چھَنا ذِمہٕ دار کینٛہہ؟ سوسایٹی چھَنا ذِمہٕ دار؟ کانٛہہ تہِ غٲر شرعی فعل چھُ آسان کانٛہہ کَم سے کَم کینٛہہ چیٖز ہٮ۪کو نہٕ کٔرِتھ. آز چھُ سوشَل میٖڈیاہَس پٮ۪ٹھ بیٛاکھ اَکھ خبر اَکھ کہِ أکِس علاقَس منٛز ہا گوٚو أکِس بٔچی سۭتۍ ناجٲیِز گوٚو حالا سُہ نفر چھُکھ روٚٹمُت سُہ چھُکھ بنٛد تہِ کوٚرمُت. حقیٖقتاً یہِ تٔمِس قانوٗنَن سزا آسہِ تہِ پَزِ تٔمِس دیُن بٔلکہِ شدیٖدَن. تہٕ یُس تٔمِس سَپوٹ کَرِ تٔمِس تہِ گژھِ تیُتھُے سزا دیُن. حقیٖقت یُس تٔمِس سَپوٹ کَرِ سٕزٕے کَتھا چھِ کیٛازِ یُس أمِس سَپوٹ کَرِ سُہ چھُ أمِس تیُتھُے. یہِ چھِ سٲری یعنی یہِ چھُنہٕ کٲنٛسہِ أکِس طبقَس سۭتۍ أکِس فردَس نہ یہِ چھِ سٲری وَنان. اگر سانہِ سوسایٹی منٛز یِتھۍ پیلہِ حرام گژھان چھِ تہٕ یہِ ثٲبِت گژھان چھِ کیٛازِ اَسہِ چھُ اَکھ شرعی لا تہِ یعنی أسۍ ہٮ۪کو نہٕ کٲنٛسہِ تہمَتھٕے دِتھ. اگر کانٛہہ وَنہِ کٲنٛسہِ نعوذ باللہ ییٚمۍ کوٚر زِنا سُہ پھَسیو تٔمِس چھُ شٲہِد اَنُن. تِمَن شٲہِدَن کِتھ کٔنۍ چھِ شہادت رَٹٕنۍ؟ کَم چھِ یِوان رَٹٕنۍ تٔمۍ سٕنٛدۍ؟ اگر یہِ ثٲبِت گژھان چھُ کہِ فلٲنۍ فردَن ہسا چھُ یہِ کار کوٚرمُت تِم کہِ قانوٗن سزا یہِ قانوٗن تٔمِس سزا دی بِلکُل سٲری چھِ تٔتھۍ سۭتۍ أسۍ سٲری چھِ تٔتھۍ پرٛٮ۪تھ کانٛہہ یُس یہِ ضمیٖر وول اِنسان آسہِ سُہ آسہِ تَتھ سۭتۍ کٕہٕنۍ آسہِ تَتھ مُتعلِق. یُس أمِس مُجرِمَس جُرُم ثٲبِت کٔرِتھ أمۍ سٕنٛدِس سزاہَس خٕلاف روزِ تٔمِس تہِ سزا دِ. یا یُس أمِس مُجرِم سُنٛد یہِ جُرُم چھُپایہِ تٔمِس تہِ سزا دِ. مگر تہمَت نہٕ دِنہِ. حضرت نوحَس اوس نیٚچوٗ اوسُس نہ سُہ اوس حضرت نوح. سُہ کیٛاہ اوس؟ نافرمان. نیٚچوٗ اوس نافرمان. نعوذ باللہ نوح تہِ اوس نہ نافرمان. منطقِ قۄران چھُنہ یی؟ منطقِ قۄران چھُ یی جِنابِ نوحن ووٚن پنٛنِس بَچَس دِل دوٚدُس خوٗن اوسُس. حقیٖقت وَننَس نہٕ ژٕ اگر وٕنۍکٮ۪س آسمانَس تہِ کھَسَکھ کوہَن تھٔدِس کوس کھَسَکھ ژٕ بَچَکھ نہٕ. اَکٲے چھے نجات سُہ گوٚو یہِ ناو وَل یعنی سۄ پیغمبری سۄ نبوت سۄ وِلایتِ اِلٲہی کَر قبوٗل وَل ووٚننَس نہٕ. پیغمبرَس آو پٮ۪ٹھٕ خطاب دوٚپہَس یہِ چھُنہٕ چون ترٛاوُن. اَمہِ مطلب وۄنۍ نوح اوس خراب. جعفر قذاب اَمہِ مطلب وۄنۍ امام حسن عسکری تہِ اوس خراب امام علی نقی تہِ اوس خراب. أیمَن ہِنٛدٮ۪ن شُرٮ۪ن منٛز کۭتیاہ درٛایو تۄہہِ ٹھیٖک؟ زید النار فرزند امام موسیٰ قاسم خراب. نعوذ باللہ امام موسیٰ قاسم چھا خراب؟ اگر کٲنٛسہِ کٲنٛسہِ سۭتۍ رِشتہٕ چھُ چھُس رِشتہٕ کِس بُنیادَس منٛز مہ کَرٕ وَنہٕ خراب. آ اگر سَپوٹ کَران چھُس بِسمِ اللہ یَتھ پھاسہِ ہُہ کھال وول تَتھ پھاسہِ کھال وول. لاجِک چھُنہ یِہوٚے؟ لاجِک چھُنہ یِہوٚے؟ مےٚ نیرِ نیٚچوٗ خراب بہٕ کَرٕ تٔمِس نصیٖحت سُہ نیرِ نہٕ سیوٚد کِہیٖنۍ تِمَن بہٕ چھُس خراب. یہِ ہُہ چھُ کرٛایِم ہُہ چھُ ظُلُم ہُہ چھُ گۄناہ. ہُہ پُلیٖسَس پَزِ پَنٕنۍ کٲم کَرٕنۍ قانوٗنَس پَزِ پَنٕنۍ کٲم کَرٕنۍ أمِس پَزِ یِتھ کٔنۍ یِمَن پَنٕنۍ میکینِزم چھُ اِنفٕلَنس وِنفٕلَنس بغٲر أمِس اَتھ منٛز کَرُن اِنویسٹِگیشَن. یہِ درٛاو مُجرِم ثٲبِت یہِ سزا چھُ دیٖنَس. یہِ چھُنہٕ صحیح چیٖز. آ گۄڈٕنٮ۪تھ گوٚژھ نہٕ یہِ سانہِ سوسایٹی منٛز گژھُن کِہیٖنۍ. گوٚژھ نہٕ یہِ گژھُن. اَسہِ چھُ پرٛٮ۪تھ اَکھ ذِمہٕ دار اَمہِ خٲطرٕ. یِتھیو چیٖزو کھۄتہٕ چاہے ڈرٛگٕز چھِ چاہے ریپ چھُ چاہے کانٛہہ تہِ چیٖز گژھان چھِ أسۍ چھِ ذِمہٕ دار سٲری اَتھ منٛز. کیٛازِ أسۍ چھِ سٲری رٔلِتھ. اَسہِ پَزِ رٔلِتھ مِلِتھ کانٛہہ کٲم کَرٕنۍ.
اگر سٲنِس علاقَس منٛز کانٛہہ غٲر دیٖنی کٲم چھِ کَران، أسۍ ہٮ۪کو تٔمِس سۭتۍ رٮ۪تَس کھنٛڈَس بایکاٹ کٔرِتھ، تاکہِ تٔمِس تَرِ فِکرِ کیٛاہ تام دٔلیٖل چھےٚ. ییٚمہِ ساتہٕ نہٕ بایکاٹ کوٚر، نہ رِشتہٕ دٲری ژٔٹ، ہُہ مۄکلیو تہٕ نا، سُہ چھُ سیف، یہِ چھُ سیف، اَتہِ چھُنہٕ. یُس أزیُک ماحولا بَنان چھُ، أکسٕے گرٛجہِ منٛز کھالووکھ سٲری، أکسٕے ترٛکرِ پٮ۪ٹھ تولووکھ، یہِ چھُنہٕ جان تہٕ منطقی کِہیٖنۍ. اَمہِ سۭتۍ چھُنہٕ گژھان مَسلہٕ، چھِنہٕ اَمہِ سۭتۍ گژھان حل کِہیٖنۍ. اَسہِ چھُ مَسلہٕ، یہِ چھُ حل کَرُن، منطقی طور پٮ۪ٹھ کَرو حل. اُمید چھِ یہِ مجلِس گژھِ شعوٗر اَسہِ عطا کَرٕنۍ. یہِ اِمام حُسین علیہ الصلوۃ والسلام گوٚژھ یہِ شعوٗر اَسہِ دیُن کہِ اَسہِ تَرِ فِکرِ کہِ کِتھ کٔنۍ کیٛاہ کَتھ چھِ کَرٕنۍ.